اسہِ حظ چھُ یہِ مٔلۍ ہیوٚتمُت اسہِ چھُ ہیوٚتمُت ہُمِس زٔمیٖنَس اسہِ حظ گٔے تَنہٕ پانٛژھ ؤری وۄنۍ چھُکھ اسہِ اَتھ کُلۍ ژٔٹمٕتۍ رٔچھ چھِ اَسہِ شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ رٔچھ یِم کُلۍ أسۍ حظ چھِ غریٖب أسۍ کیاہ کَرو اہن حظ مےٚ حظ اوس أتھۍ پٮ۪ٹھ مےٚ حظ چھُ خام عیال مےٚ حظ چھُ أتھۍ پٮ۪ٹھ مےٚ چھِ نِکۍ نِکۍ بَچہِ أتھۍ پٮ۪ٹھ ٲسۍ یہِ کیٛاہ اَنیو دَوا حظ یہِ کیٛاہ اَنیو دَوا أتھۍ کِتھ ییٚتہِ وۄنۍ تِہِنٛدِس کرٛیٚہنہٕ ماز أسۍ حظ شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ رٔچھمٕتۍ پانَس لاگنہٕ ییٚتھۍ لاگان باغَس مہربٲنی کٔرِتھ اَسہِ دِیِو اَمیُک ہُہ اَسہِ حظ کھژے دوا دِنہِ کیٚنٛہہ دوا دِنۍ کھژے سہل سزا تِمن گژھِ سزا مِلُن پُلیٖس آو یور پُلیٖس تِم کیاہ چھِ پَتہٕ کَران پُلیٖس کیاہ چھِ پَتہٕ کَران تِمو دِژ نظر تہٕ گٔیہِ نہ ییٚلہِ نہٕ وۄنۍ یِمن گژھِ تحقیٖقاتٕے پَتہٕ کیاہ فٲیدٕ آو تِہُنٛد یوت یُن أسۍ چھِ ڈی سی اننت ناگس کران أپیٖل اَتھ کٔرِن یہِ ہسا تحقیٖقات یِم کَرن پگہہ آز ٲسۍ أسۍ دہ گر پگہہ ہیٚکن یِم بیٚیہِ دہن گرن کٔرِتھ اَسہِ ما ہیوٚت مُفُت چھُ اَسہِ چھُ مٔلۍ ہیوٚتمُت پانٛژہن ؤرۍین ہُنٛد مگر اَسہِ چھُ کیٛاہ یَتھ باضٲبطہٕ کٔرِتھ مےٚ بَنایو باغ یِمو ژھُن مےٚ صاف کٔرِتھ مےٚ گٔے پانٛژھ ؤری یَتھ زٔمیٖنَس بوٗزتھا یِمو ژھُن مےٚ صاف کٔرِتھ یِہِنٛدۍ خانہٕ تہِ کٔرزیو تُہۍ یہِ صاف بوٗزتھا یِم چھِ أسۍ کھژے دوا مگر اَسہِ چھُ پانٛژھ ؤری گٔمٕتۍ تَنہٕ یَنہٕ اَسہِ ہیوٚتمُت چھُ اَسہِ کیاہ خطا چھُ اَسہِ کیاہ خطا اوس اَگر یِمن بانہٕ وانہٕ پِترا اوس کیٚنٛہہ مَگر اَسہِ سۭتۍ کیاہ اوسُکھ